اکھ اعتراض۔ کیٛاہ؟ سُہ اعتراض ترٛووُکھ اَکہِ دۄہ سٲرسٕے دارالعلوم دیوبندس۔ سٲرسٕے برصغیرس پھِرنووُکھ سُہ اعتراض، کُنے جایہِ درٛاو نہٕ جواب۔ اعتراض توحید ونن وٲلِس کرٕ، یا چھُ تٔمِس خۄدایس کرُن انکار، نتہٕ چھُ تٔمِس تٔتھی پرُن شیئا للہ۔ شیئا للہ دٔپِتھ گوٚو نہٕ سُہ دَپہِ شیئا للہ گاو دۄد، شیئا للہ۔ کانٛہہ اہلِ حدیث بوے کرِ نہ مےٚ سۭتۍ خۄدایس پٮ۪ٹھ کتھ۔ سبحان اللہ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ؟ ہُہ نہٕ، ہُہ نہٕ، ہُہ لیکھ لیکھ نہٕ۔ لیکھ لیکھ۔ اوس کرُن کانٛہہ مےٚ سۭتۍ کتھا، مگر کمرس منٛز تہٕ فیس بُکس پٮ۪ٹھ نہٕ کینٛہہ۔ یِتھے پٲٹھۍ گوٚژھ بہٕ آسُن اچانک آمُت ہوٚپرٕ واز پرنہِ یا کُنہِ جایہِ، یِتھے پٲٹھۍ گوٚژھ لُکن ہٕنٛز بھیٖڑ آسٕنۍ، کھڑا گوٚژھ گژھُن کانٛہہ، سُہ گوٚژھ مےٚ سوالہ کرُن، خۄدایس مُتعلق گوٚژھ سُہ کتھ کرُن۔ ییٚلہِ سبحان اللہ آسان نا پران، سبحان گوٚو پاک، دِلس منٛز ٲسۍ زِ امہِ ساتہٕ تھاوان، خۄدایا، ژٕ چھُکھ تمہِ نِش پاک، یہِ ژٕ مےٚ سمجھُکھ، ژٕ چھُکھ نہٕ تہِ کینٛہہ یہِ مےٚ ژٕ سمجھ آوُے، ژٕ چھُکھ تمہِ تہِ ہیوٚرُے۔ یانۍ تۄہہِ کٲنٛسہِ تہِ دٮ۪ماغس منٛز باسِوٕ خۄداے چھُ یِتھ پٲٹھۍ، تانۍ گژھِ پرُن اعوذ باللہ من الشیطان۔ خۄداے چھُنہٕ تہِ، یہِ اَسہِ سمجھ چھُ یِوان۔ ییٚتہِ گٔے خۄدایس زٕے طبقہٕ وٲقف۔ کٔژ طبقہٕ؟ اکھ زانن خۄدایس پیغمبر، بیٚیہِ زاننس اولیاء۔ کم؟ اگر وۄنۍ ژےٚ چھُے زانُن یہِ خالق کُس چھُ، یہِ مٲلِک کُس چھُ، یہِ جبار کُس چھُ، یہِ ستار کُس چھُ، یہِ غفار کُس چھُ، یہِ عزیز کُس چھُ، ییٚمہِ سُنٛد خوف نبیَس تہِ، ییٚمہِ سٕنٛز خشیت نبی پاکس تہِ، یہِ خالق کُس چھُ، یہِ مٲلِک کُس چھُ، یہِ ونحن اقرب الیہ من حبل الورید کُس چھُ، یہِ وہو معکم اینما کنتم کُس چھُ، یہِ ہو الاول والآخر والظاہر والباطن وہو بکل شیء علیم کُس چھُ، یہِ کُس چھُ الحی القیوم، یہِ کُس چھُ لا تأخذہ سنۃ ولا نوم، یہِ کُس چھُ لہ ما فی السماوات والارض۔ یہِ چھُ وٲقف کران فقیٖرِ خۄداے۔ زانٛہہ گوٚژھ کرُن کانٛہہ مےٚ سۭتۍ کتھا، مگر کمرس منٛز تہٕ فیس بُکس پٮ۪ٹھ نہٕ کینٛہہ۔ یِتھے پٲٹھۍ گوٚژھ بہٕ آسُن اچانک آمُت ہوٚپرٕ واز پرنہِ یا کُنہِ جایہِ، یِتھے پٲٹھۍ گوٚژھ لُکن ہٕنٛز بھیٖڑ آسٕنۍ، کھڑا گوٚژھ گژھُن کانٛہہ، سُہ گوٚژھ مےٚ سوالہ کرُن، خۄدایس مُتعلق گوٚژھ سُہ کتھ کرُن۔ مےٚ چھُ سخ طمع کانٛہہ اہلِ حدیث بوے کرِ نہ مےٚ سۭتۍ خۄدایس پٮ۪ٹھ کتھ۔ سبحان اللہ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ؟ ہُہ نہٕ، ہُہ نہٕ، ہُہ لیکھ لیکھ نہٕ۔ لیکھ لیکھ نہٕ۔ مےٚ چھُ اکھ اعتراض۔ کیٛاہ؟ سُہ اعتراض ترٛووُکھ اَکہِ دۄہ سٲرسٕے دارالعلوم دیوبندس۔ سٲرسٕے برصغیرس پھِرنووُکھ سُہ اعتراض، کُنے جایہِ درٛاو نہٕ جواب۔ مےٚ نہ چھُ، کٲشِر پٲٹھۍ، مےٚ نِش چھُنہٕ سُہ اعتراض۔ کتابن منٛز چھُ سُہ اعتراض، مجھے بھی پتہ ہے۔ ییٚلہِ بہٕ سُے اعتراض توحید ونن وٲلِس کرٕ، یا چھُ تٔمِس خۄدایس کرُن انکار، نتہٕ چھُ تٔمِس تٔتھی پرُن شیئا للہ۔ شیئا للہ دٔپِتھ گوٚو نہٕ سُہ دَپہِ شیئا للہ گاو دۄد، شیئا للہ ژۄچہِ، شیئا للہ بتہٕ، شیئا للہ پلو، شیئا للہ رۄپیہِ، شیئا للہ نوکری۔ شیئا للہُک مطلب گوٚو خٲراتہ، معرفتُک خٲرات دِیَس یِہوٚے فقیٖرِ خۄدایی۔ ژےٚ نبیَس مُتعلق گژھِ نہٕ بحث کرُن۔ ڈٔلمٕتۍ چھِو، پاگل چھِو گٔمٕتۍ۔ نبی پاکن مُتعلق چھِو بحث کران، پتہٕ چھِو نہٕ کُنِچ۔